ہے، یُہُس ہسا چھُ ژوٗنٛٹھۍ فصل کم، اللہ تعالیٰ کٔرِنو برکت تۄہہِ تہِ، سارنٕے باغہٕ والٮ۪ن کٔرِن برکت۔ چھِنہ ونان یُہُس چھُ کم وغیرہ، مگر یِم چھِ تِم کُلۍ۔ جنتے حض گژھِ شوخا، بہٕ کھٮ۪ما دٲن، بہٕ کھٮ۪ما سنگتر، بہٕ کھٮ۪ما دَچھ، بہٕ کھٮ۪ما ژوٗنٛٹھ، بہٕ کھٮ۪ما بیٚیہِ کانٛہہ مٮ۪وٕ۔ اللہ اکبر، اللہ اکبر، أمِس چھُنہٕ تھوٚد وۄتھُن۔ یِمن کُلٮ۪ن آسہِ تمہِ اندازٕ رۄبن کوٚرمُت یِرٕ تر عطا۔ امہِ کُلِچ لٔنٛڈ نِمہِ پانے، یہِ واتہِ ٲسس تام جنتیس۔ نہ چھُ جنتیس تھوٚد وۄتھُن، نہ چھُ جنتیس دٔچھُن پکُن، نہ چھُ جنتیس کھووُر پکُن، نہ چھُ جنتیس پتھ پکُن تہٕ برونٛٹھ پکُن۔ یہِ یژھِ تہٕ تہِ انٮ۪س برونٛہہ کُن پروردگار۔ مگر امہِ خٲطرٕ کر چھِ تیٲری کرٕنۍ؟ کر چھِ کرٕنۍ گوٚبرٕ مےٚ؟ لڑایہِ بغٲر۔ مرنہٕ پتہٕ کروا تیٲری؟ مرنہٕ پتہٕ کروا؟ مولوی صٲبن ہوگا؟ نہ، مرنہٕ برونٛٹھ کر۔